ٹوٹھے، ژےٚ کیٛازِ چھے نہٕ فرق گژھان؟ نوٚو ژےٚ کُس چیٖز تھوٚوُے پرگی؟ سارنٕے ڈاکٹرن نیوٗکھ، سُہ چھُنہٕ کانٛہہ حکیٖم ییٚمِس نہٕ ہوو مےٚ، ژےٚ نَے چھے فرقٕے گژھان۔ وٲے، وٲے خۄدایا، اکھ ؤری ووت بٮ۪مار، فرقٕے چھَنہٕ گژھان، کیٛاہ کَرٕ؟ فرقٕے چھَنہٕ گژھان خۄدایا، فرقٕے چھَنہٕ گژھان۔ وۄنۍ سوٗنٛچ مےٚ اکھ چیٖز، مےٚ بوٗز أکِس جایہِ چھُ پیٖر صٲب اکھ، بہٕ گژھے تٔمۍ سٕے پیٖر صٲبَس نِش۔ بہٕ وٕچھے تٔمۍ سٕے نِش ما چھُ کانٛہہ تیُتھ دوا، یُس نہٕ اَسہِ پَیی چھُ اَتھ بٮ۪مارِ ہُنٛد، تیُتھ دوا ما چھُ تٔمِس نِش کانٛہہ، یُس نہٕ اَسہِ پَتہٕے چھُ۔ تَلو، ژٕ چھُکھا تیٚلہِ وٕچھنَے؟ تَلو، گژھ تٔمِس پیٖر صٲبَس۔ وٕچھ، سُہ کیٛاہ وَنی، دَپُس، ٹوٹھ چھُ بٮ۪مار، تٔمِس گوٚو اکھ ؤری، تٔمِس چھَنہٕ فرقٕے گژھان۔ وٕچھ، کیٛاہ وَنی، گژھ تیٚلہِ جلدی۔ اللہ ہو، اللہ ہو، اللہ ہو، اللہ ہو، اللہ ہو۔ السلام علیکم پیٖر صٲب۔ وعلیکم السلام۔ اللہ ہو، وَن سا گوٚبُر، خٲر چھا؟ پیٖر صٲب، ٹوٹھ چھُ گرِ بٮ۪مار، تٔمِس ووت واریاہ کال بٮ۪مار، اکھ ؤری ووتُس بٮ۪مار، فرقٕے چھَس نہٕ گژھان، تَوَے آس ژےٚ نِش۔ مےٚ وَن تہٕ تٔمِس کانٛہہ علاجا، تیُتھ کانٛہہ علاجا، ییٚمہِ سۭتۍ سُہ ٹھیٖک گژھِ۔ ژےٚ کوٚرُتھ واریاہ رُت، ژٕ آکھ مےٚ نِش۔ مےٚ نِش چھُ سارنٕے دادٮ۪ن ہُنٛد علاج۔ ژٕ کٔرۍ زِ کٲم، پگاہ چھُے ماہِ رمضان یِنہٕ وول۔ أمِس ٹٲٹھِس ؤنۍ زِ، دٔپۍزٮ۪س، پگاہ روٗزِ روزدر، سحر کھیٚزِ، نٮ۪ماز پٔرۍزِ، پتہٕ روٗزِ روزدر، پتہٕ گٔژھزِ دوٚیمہِ دۄہہِ ڈاکٹرس نِش، کرنٲوزِ ٹیسٹ، سُہ ٹیسٹ أنۍزِ یور، سُہ ہٲوزِ مےٚ۔ ییٚلہِ نہٕ چون ٹوٹھ ٹھیٖک آسہِ گوٚمُت روزدٔری سۭتۍ، روزدر روزنہٕ سۭتۍ، بہٕ ژھٕنہٕ پِرگی ترٛٲیِتھ۔ اللہ ہو، اللہ ہو۔ ٹھیٖک چھُ پیٖر صٲب، یورٕ گٔژھتھٕے وَنَس، اَکھ روزو سٲری بٲژ روزدر، بیٚیہِ تھاوَن ٹوٹھ تہِ روزدر۔ ہتو ٹوٹھو، ہتو مےٚ وَن تہٕ، ژٕے بٮ۪مار اوسُکھ، ژٕ نَے اوسُکھ ہٮ۪کان تھوٚدُے ؤتھِتھ۔ یہِ کیٛاہ چمتکارا؟ ژٕے چھُکھ فِٹ نو، ژٕے چھُکھ ورزش کران، یہِ کیٛاہ؟ ہتو، سُہ کیُتھ دود، ہتو سۄ کِژھ دگ۔ أکِس ؤرِیَس اوسُس بہٕ بٮ۪مار، کُنہِ دوا سۭتۍ گٔیم نہٕ فرق۔ شُکُر خۄدایَس تہٕ نبیَس کُن، شُکُر خۄدایَس کُن، ٹایمَس پٮ۪ٹھ ووت ماہِ رمضان، ٹایمَس پٮ۪ٹھ ووت ماہِ رمضان، بہٕ روٗدُس روزدر، دٲدۍ گٔے سٲری ختم۔ سُہ کیُتھ دود، وٕچھ، سُہ کیُتھ دود۔ وۄنۍ ہوا روزٕ بہٕ برابر رٮ۪تَس روزدر۔ وۄنۍ گوٚو روزُن روزدر، بیٚیہِ گٔے پرنہِ نٮ۪ماز، بیٚیہِ گٔے کَرٕنۍ ورزش۔ ٹھیٖک چھُ، بہٕ گژھے تٔمِس پیٖر صٲبَس نِش، تٔمِس نِمَے بہٕ اَکھ خۄش خبر، بیٚیہِ نِمَے بہٕ یہِ رِپورٹ یُس ڈاکٹرَن دیُت، بیٚیہِ نِمَے بہٕ یہِ رِپورٹ۔ شُکُر خۄدایَس کُن، ٹوٹھ گوٚو ٹھیٖک، بہٕ گژھے تٔمِس پیٖر صٲبَس نِش۔ اللہ ہو، اللہ ہو، اللہ ہو، اللہ ہو، اللہ ہو، اللہ۔ السلام علیکم پیٖر صٲب۔ وعلیکم السلام۔ ہتہٕ حظ پیٖر صٲب، ٹوٹھ چھُ ٹھیٖک آز۔ ہتہٕ حظ سُہ چھُ وۄٹہٕ تُلان، سُہ چھُ باسان زَن چھُنہٕ زانٛہہ اوسمُت بٮ۪مارٕے۔ سُہ حظ وۄٹہٕ تُلان، سُہ حظ بِلکُل ٹھیٖک۔ یہِ کیٛاہ حظ اوٚن مےٚ ٹیسٹ تہِ۔ رٔٹِو حظ ٹیسٹ۔ اللہ ہو، اللہ ہو۔ آ، وٕچھ تا ژےٚ روزدٔری منٛز کوٗتاہ طاقت چھُ۔ پیٖر صٲب، مےٚ ؤنۍتو، اَتھ روزدر روزنَس چھا یوٗتاہ طاقت؟ اللہ ہو، اللہ ہو، ژٕ کیٛاہ وَنان؟ روزدر روزنَس چھُ سُہ طاقت، یُس تہِ ماہِ رمضانَس منٛز روزدر روزِ، کٕہٕنۍ تہِ بٮ۪مٲرۍ روزٮ۪س نہٕ۔ سارے بٮ۪مارِ گژھنَس دوٗر۔ اللہ ہو، اللہ ہو، اللہ ہو۔